کۄس چھُ ناو سمجھ؟ یِتھ پٲٹھۍ تہِ خۄداے۔ بنٛدٕ کیٛاہ خۄداے بنہِ؟ نعوذ باللہ۔ خۄداے کیٛاہ بنٛدٕ بنہِ؟ نعوذ باللہ۔ تۄہہِ چھُو وُنیُک تام بوٗزمُت یُتُے تمام تقریباً کہِ بنٛدٕ وٕچھون تہٕ خۄداے پیٚیہِ۔ یہِ بوٗزِو کِتھ پٲٹھۍ پیٚیہِ۔ آخری کلام، کِتھ پٲٹھۍ پیٚیہِ یاد؟ باغس منٛز درٛاو شیر باغ، باغس منٛز اکھ لڑکہٕ صُبحٲے، آفتاب چھُ پتھرس۔ أمِس چھُ اَتھس منٛز شیٖشہٕ۔ نظر ترٛٲو نہٕ أمۍ ہیوٚر کُن کینٛہہ، دٔچھُن کینٛہہ، کھووُر کینٛہہ۔ أمۍ ترٛٲو شیٖشہٕ مٔنٛزۍ نظر۔ دوٚپُن، مےٚ حظ پیوٚو شیٖشہٕ وٕچھِتھ آفتاب یاد۔ مےٚ حظ پیوٚو شیٖشہٕ وٕچھِتھ۔ ژےٚ کیٛاہ خبر چھُ پَنُن کِتھ پٲٹھۍ پیوٚو ژےٚ شیٖشہٕ وٕچھِتھ آفتاب یاد؟ دوٚپُن، اَدٕ حظ یادٕے یوت نہٕ کینٛہہ، وَلہٕ وٕچھُن تیٚلہِ میٛانہِ شیٖشہٕ منٛز آفتاب۔ بہٕ چھُس دَپان، یہِ کَتہِ چھُ آفتاب؟ دَپان، نہ حظ، مےٚ تہِ چھُ پَتہ یہِ چھُنہٕ آفتاب۔ مےٚ نہ حظ چھُنہٕ آفتابُک نزدیٖکی ژارنُک طاقت۔ اَتھ کَتہِ ہٮ۪کَن بہٕ آفتاب پانَس نِش رٔٹِتھ؟ البتہ یَتھ شیٖشَس چھُ یہِ طاقت کہِ یہِ چھُ آفتابُک عکس رَٹان۔ آفتابُک کیٛاہ رَٹان؟ عکس رَٹان، عکس۔ أمِس حظ چھُ یوٗتاہ یہِ پَنُن سیٖنہٕ صاف۔ أمِس چھُ یہِ پَنُن سیٖنہٕ یوٗتاہ صاف۔ ریٚشہٕ مٲلِس ییٚلہِ دِلہِ مُبارک ازلے اوس صاف۔ وٕچھوا ییٚتہِ ییٚلہِ یہِ قلبِ سلیٖم اوس، سونار، قلبِ شہیٖد، وٕچھن وول دِل، بوزن وول دِل۔ دوستو، ریٚشہٕ مول وٕچھِتھ کِتھ پٲٹھۍ پیٚیہِ خۄداے یاد؟ خۄداے نہٕ ریٚشہٕ مول، ریٚشہٕ مول نہٕ خۄداے۔ مگر یِتھ پٲٹھۍ شیٖشہٕ نہٕ آفتاب، آفتاب نہٕ شیٖشہٕ، مگر آفتاب نہٕ شیٖشس نِش جُدا، شیٖشہٕ نہٕ آفتابس نِش جُدا۔ آفتابُک عکس شیٖشس منٛز۔ یِتھے پٲٹھۍ چھُ رۄبہٕ سٕنٛدِ ستاریت کہِ صفتُک، رۄبہٕ سٕنٛدِ قہار آسنہٕ کہِ صفتُک، رۄبہٕ سٕنٛدِ غفور آسنہٕ کہِ صفتُک، رۄبہٕ سٕنٛدٮ۪ن صفاتن ہُنٛد اظہار۔ تَمِکۍ پرتو، تَمِکۍ یاد انوارات، تِم ہٮ۪کو نہٕ أسۍ ڈایریکٹ وٕچھِتھ کینٛہہ۔ وۄنۍ اگر تِمن صفاتن ہُنٛد ظہوٗر چھُ کٲنٛسہِ وٕچھُن، تٔمِس چھُ ریٚشہٕ مٲلۍ سُنٛد بدن تہِ وٕچھُن۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! دوستو، بیٛاکھ لٔڑکہٕ چھُ کٔنۍ تھٲیِتھ اَتھَس منٛز۔ أمۍ دَپیو، بہٕ تہِ کَرٕ ہا کوٗشِش، لُکَن ہاوٕ ہا بہٕ ییٚمہِ مٔنٛزۍ آفتاب۔ مےٚ دوٚپمَس، یہِ چھُنہٕ بِچور پانہٕ پھُٹمُت۔ أمِس چھُنہٕ پَنُن سیٖنہٕ پھُٹمُت، اَتھ منٛز کَتہِ آسہِ آفتاب؟ تَمے وَنان مولانا روم، سینہ خواہم شرح شرح از فراق۔ دَپان، بہٕ چھُس سُہ سیٖنہٕ ژھانٛڈان۔ بہٕ چھُس سُہ سیٖنہٕ ژھانٛڈان۔ ٹُکرٕ ٹُکرٕ آسن گٔمٕتۍ یارٕ سٕنٛزِ جُدٲیی سۭتۍ۔ سبحان اللہ۔ تا بگویم دردِ اشتیاق، شوقِ دردِ اشتیاق، تاکہِ بہٕ وَنہٕ ہا تٔمِس، یُس یہِ شوقُک دگ چھُ آسان، یہِ کیٛاہ گٔے؟ شوقٕچ یۄس یہِ، یہِ کیٛاہ گٔے؟ یہِ چھُ یِمنٕے دِل پھٕٹمٕتٮ۪ن منٛز تٔمۍ سٕنٛدِ نوٗرُک پرتو پٮ۪وان، تٔمۍ صفاتن ہُنٛد پرتو پٮ۪وان۔ یِمنٕے چھُ سُہ کائناتُک نظام حوالہٕ کران۔ سانہِ چھَنہٕ کتھے، یِہنٛدٮ۪ن اشارن پٮ۪ٹھ چھِ فرشتہٕ تہِ پکان۔ سبحان اللہ۔ یِہنٛدٮ۪ن اشارن پٮ۪ٹھ چھِ فرشتہٕ تہِ پکان۔ یہِ اوس مختصر، امہِ مزید کراو اتھ وضاحت احادیثو سۭتۍ۔ وقتن دیُت نہٕ اجازت۔ انشاءاللہ الرحمن آسہِ قسمتس کرو ملاقات۔ وما علینا الا البلاغ المبین۔ اللهم هذا